دپان ہے صاحبی کتاب یہ اس اکھ ہانگل اکھ دپان یہ اس جنگلس مز امس سٹھا تریش لج مز آخر کڑی دی کیا موت رت کول اس ون حس تاپ چنڈ اس یہ اس کن زون گنگ گومت ٹھانڈان اس ناگ یت میں تریش دا بن ہے تو دپان اور ٹھانڈان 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 مقصد تو لوب اکی جائے ناگا دپان یہ وچھن دوری مگر یہ بچارن آسان جنگلی جانورن تہ زو لارز خبر اور ما یہ کھا کھمکھار سہ کھمکھار کھا جانور اس نی کھت ترائی تو کھت اکنی دپان وار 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 ووت ات ناگس نش کھت ناگس نش اس ناگ ام وچھ دپان حض یل ناگس نش ووت دپان اوہ اوہ ات اس شیشو آب ون حض سہ سبز آب ناگ آب آسو تہ واریہ لٹ چومت اتت چھ ون ول وسط کینسا ون پوچھ تو کیا چھ ون ناگرادو پون زن آبے زلا ناگرادو پون زن آبے زلا یا تی زمزم یا تی کوثر بے مثال یا تی زمزم یا تی کوثر بے مثال یا تی زمزم یاتی کوثر بے مثال یاتی زمزم یاتی کوثر بے مثال دپان حض شیتری چوان دپان ات پیس امہ آب مز نظر پنہ شکل کن ات وچھن پن ہینگ خوبصورت ہینگ دپان آ ہا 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 ذاتہ قریبن کیا مے شکل دتمت کم ہینگ بنمت ات پیس تانہ کن تانس نظر دپان ات وچھن تان نہ یہ رنگ برنگی زبردست خوش گو زبردست خوش گو دپن ہے وچھ خدائن کس کاریگری مے پہ ہمت ترائی تو کھت اکن دپان وار وار یل بون ووت ات پیس پن زنگن کن نظر دپان یہ وچھن یہ نلچہ ہی کھڑا یمن سا زی زنگ ہش اتی گوس موڈ خراب دپن ہائے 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 خدائن دچے مے ہینگ دتی نام اصل تن دتی نام اصل مگر یم زنگ چھن دسمت صحیح کیا گوس ایم کوئی ہوئے گمان دپان گوس موڈی خراب ترائی تو کھت اکن دپان تام آ پتن سہ کھمکھار سہ حس کھمکھار سہ شیر حس شیر امس کاشر پہ شیر چھ ونان دپان امس حس کڑی نظر امس پہ دپان یا وار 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 تو ووت امس نش وچھ امس جا دنس تیار دپان حس تام دس یم تہ پتھ کن نظر کم یم تہ دس پتھ کن نظر دپان اتت چھ ون ول وسط کیسا ونان کیا ونان بوجھ تو کیا ون یام تم پتھ کن وچھ دوان کم کھار شیر یام تم پتھ کن وچھ دوان کم کھار شیر سل دوایت پتھ چھس کم کھار شیر سل دوایت پتھ چھس کم کھار شیر سل دوایت پت چھس کھمکھار شیر سل دوایو پت چھس کھمکھار شیر دپان حض یلہ امس پتھ کن نظر پی ام وچھ سہ دوان ات پٹ دپان ام تہ وچہ مچھ ز ام تہ ژھن تہ دپان یہ تہ ژلنس مز زبردست تیز آسان دوران یہ چھ یوان من ام سز دور چھ زبردست تیز آسان دپان یہ چھ ژلان یہ چھ ژلان یہ چھ ژلان دپان مقصد گو یہ ژاو جنگلس مز
دپان جنگلس من شیر امس پتہ یہ چھ امس تراوان کہین دپان تا وچھم ہانگل اک جائے زاننا یہ گپا ہش دپان ام کو کوشش و اتمس پان ہسان یعنی کیا اتمس آسنچ دپان پیٹھ اس نہ ہینگ دپان یمو ہینگو سیت ہوکنی برونکن اچ کہین دپان تا ما شیر تہ سنس پیٹھ وٹ تہ کھینس دتنس گوڑے تھا پیا پون دپان کھینس ماز چھل چھل دپان امہ سٹوری ہند مطلب تو مدا درو یہ کہ خدا ہند قریب انسانس پریت کھان چیز ضرورت خاطر نی کہ فضول چھ کہین چیز خدا کنس دتمت تو امیک مطلب درو یہ کہ انسان گھس گمان گھن تم مس تم کم پہن اکس چیز تو بیس کہین ات پہ گھس گمان گھن کہین باقی اگر تہ مین داستان پسند آس آمت مین لکٹ مکٹ کوشش پسند آس آمت میون پیج کرتو فالو تو بی مین یوٹیوب چینل یس زن ناؤ میر پرویز سہ تہ پائی باقی السلام علیکم